السلام علیکم ورحمت اللہ وبرکاتہ. بہٕ حظ چھُس ندیٖم احمد مہجوٗر، شاعرِ کشمیٖر مہجوٗر سُنٛد گرٛیٹ گرٛینٛڈ سَن، بَڑٕ بٔڑِ بَب گوٚو مہجوٗر صٲب مہجوٗرِ کشمیٖری. آز چھُم کَرُن یَتھ صوٗفی گرُپ کٮ۪ن لُکَن، یِم زَن یَتھ صوٗفی گرُپَس منٛز چھِ اور خاص کَر یِمو یہِ بَنومُت چھُ، تِمَن پَزَن نہٕ یَتھ منٛز تِم اِنسان شٲمِل تھاوٕنۍ یِمَن نہٕ صوٗفیتٕچ کانٛہہ خبر آسہِ، نہ اَمِچ کانٛہہ پَتہ آسٮ۪کھ، کیٛازِکہِ یِمَن سۭتۍ بحث کَرُن چھُ وقت ضایہِ اور بیٚیہِ چھُ یہِ اَکھ گرٛوٚم تہِ فُل. اگر یہِ کُنہِ منٛز أسۍ ترٛاوو، سُہ کَران چھُ پرٛانٮ۪ن ہِنٛز کَتھ، اگر ہَسا گَنٛدٕ اَکھ گاڈ ترٛاوو أکِس تالابَس، سورُے تالاب چھُ گژھان اَمہِ سۭتۍ گَنٛدٕ. اور یِمَن نہٕ پَیی چھِ نہ اِسلامٕچ تہٕ نہ صوٗفیتٕچ، یِمَن کیٛاہ خبر چھِ؟ یِم خلق چھِ یَتھ منٛز تِم بحث کَرَن وٲلۍ یِمَن نہٕ پَیی چھِ مولانا روم تہٕ شمس تبریزَس منٛز کیٛاہ فرق چھِ، یِمَن نہٕ یہِ معلوٗم چھِ کہِ بابا داوٗدِ خاکی تہٕ حضرت محبوب العالمَس منٛز کیٛاہ فرق چھِ، یِمَن نہٕ یہِ چھِ خبر کہِ سید علی بلخی تہٕ حضرت علمدار ملک کشمیٖرَس منٛز کیٛاہ فرق چھِ، نہ چھِ یِمَن پَتہ فنا فی اللہ کیٛاہ گوٚو، نہ چھِ یِمَن پَتہ اولیا کیٛاہ گوٚو. اِسلیے بہٕ چھُس أپیٖل یِمَن کَران کہِ یوٚت ییٚتہِ یوٗت کال نہٕ علم حٲصِل کٔرِو رہبَرَس نِش، وٕنۍکٮ۪س چھَنہٕ کانٛہہ تہِ شک کہِ وٕنۍکٮ۪س چھُنہٕ کانٛہہ رہبَر، تَتھ چھُنہٕ کانٛہہ شک، مگر اِنسانَس چھُ یہِ ژھارُن. کیٛازِکہِ تۄہہِ چھِ اَکھ مِثال، بہٕ دِمہٕ اَکھ مِثال اَکھ کہِ بابا داوٗدِ خاکی رحمت اللہ علیہ، ییٚلہِ نہٕ ییٚتہِ کِس نوجوانَس أکِس کٲشرِس پَتہ چھُ یہِ کُس گاو تہٕ یہِ کیٛاہ کَرِ دیٖنہِ اِسلامَس تہٕ قرآنِ مجیٖدَس پٮ۪ٹھ بحث یا حدیٖثَن پٮ۪ٹھ بحث، یِمَن نہٕ یہِ خبر آسہِ أمۍ کیٛاہ کوٚر کٔشیٖرِ ہِنٛدِ خٲطرٕ، أمِس کیٛازِ پیٚیہِ محبوب العالم سٕنٛز ضوٚرَتھ، یِمَن نہٕ یہِ خبر آسہِ مولانا روٗم کُس گوٚو، تٔمِس منٛز کوٗتاہ اِسلام تہٕ کوٗتاہ علم اوس اِسلام دیٖنہِ اِسلامَس مُتعلِق، تَس کیٛازِ پیوٚو شمس تبریزَس نِش گژھُن، اولیاء اللہ دوستانہِ خُدا یِمَن منٛز کیٛاہ فرق چھِ، یہِ چھَنہٕ یِمَن بِچارٮ۪ن خبرٕے. اور یِم تہِ چھِنہٕ اَتھ منٛز غلط کینٛہہ، مگر یِہِنٛز یِم کومٮ۪نٛٹ کَرنہِ بے خبری منٛز، تِم اٮ۪کشَن کَرنہِ، بہٕ چھُس وَنان صوٗفی گرُپَس کہِ یِم کٔڑِوکھ اَمہِ گرُپ منٛز، کیٛازِکہِ یہِ چھُ سُہ علم، اگر یہِ صوٗفی گرُپ چھُ یَتھ منٛز گژھِ سُہ شٲمِل یُس تمیٖز آسہِ تھاوان، یُس علم یَژھنُک قوت آسہِ تھاوان، یہِ چھُ تٕہٕنٛدِ خٲطرٕ، نہ کہِ تٕہٕنٛدِ خٲطرٕ یُس بَدبخت آسہِ تہٕ بے وقوٗف آسہِ، یِم چھِنہٕ تِہِنٛدِ خٲطرٕ کینٛہہ، یِم گژھن ییٚمہِ منٛز نٮ۪بَر نِنۍ کَڑنہِ اَمہِ گرُپ منٛز. بہٕ چھُس یہِ عرض کَران یِمَن، سۄ گٔیے بَڑٕ مہربٲنی، کیٛازِکہِ اَمہِ سۭتۍ چھُ اِنسانَس کھران پَگاہ کانٛہہ پوسٹ کھالُن. مےٚ وٕچھ واریاہ کٔشیٖرِ منٛز، وُہو ؤریو پٮ۪ٹھ آسَن مےٚ کَم خلقت وٕچھمٕژ یَتھ کٔشیٖرِ منٛز، رنٛگبارنٛگی تہٕ آسوٕ تۄہہِ توٚرمُت فِکرِ، کالہٕ اَکھ وَنان، دوٚیمہِ دۄہ بیٛاکھ کَتھ وَنان، دوٚیمہِ دۄہ بیٛاکھ وَنان، ڈایَن دۄہَن أنِکھ کانٛہہ کِتابہ سڑکہِ پٮ۪ٹھ، پَتہٕ پٔرٕکھ تہٕ بَس بَنے اَسہِ حظ گٔے مولوی صٲب، أسۍ حظ گٔے مُفتی صٲب، اَسہِ حظ چھُ اِسلام مۄکلومُت پٔرِتھ. یہِ نہ چھُنہٕ سڑکَن پٮ۪ٹھ اِسلام آسان کُنُن، تیٚلہِ حظ چھُ اَفسوٗس تُہٕنٛدِ خٲطرٕ یِم مےٚ پَرسہٕ پٮ۪ٹھٕ کِتابہٕ کینٛہہ یَتھ صوٗفی گرُپَس منٛز کھاجہِ. شُکُر خۄدایَس کُن کینٛہہ لُکھ آیہِ یِمو کَنٹیکٹ مےٚ سۭتۍ کوٚر کہِ اَسہِ حظ گژھِ کِتاب، یِم زِم زٕ زٕ ہَتھ ترٛےٚ ہَتھ ترٛےٚ ہَتھ ؤری پرٛٲنۍ اَکھ مینسکرٛپٹ ٲسۍ مےٚ نِش کینٛہہ اولیاء کِرامَن ہِنٛدۍ، یا تَتھ منٛز چھِ خاص اَکھ کِتاب پنٛنہِ اَتھٕ حضرت بابا داوٗدی خاکی سٕنٛز، حضرت یہِ شرح ورد المریٖدَن، تہٕ تَتھ منٛز آیہِ اِنٹَرنیشنَل پٮ۪ٹھ آیہِ مےٚ کینٛژَن لُکَن ہِنٛز کال کہِ اَسہِ کَر تہٕ ہٮ۪لٕپ اَتھ مُتعلِق، یا حضرت شاہِ ہمدان صٲبٕنۍ کِتاب کھٲج مےٚ اَکھ تٔمۍ سٕنٛدِ اَتھٕچ کِتاب یۄس زَن مےٚ نِش موجوٗد تبروٗکَن چھِ، یۄس مےٚ پٔرمٕژ چھِ. یِمَن سۭتۍ کیٛاہ کَرٕ بہٕ بحث تہٕ یِم کیٛاہ بحث کَرَن اورٕ فقرتَس مُتعلِق تہٕ علمِ روحانیتَس مُتعلِق؟ تُہۍ ؤنِو تو گۄڈٕ مےٚ، تُہۍ چھُو وَنان مدیٖنہ شریٖفٕچ دٔلیٖل حضوٗر صلی اللہ علیہ وسلم، تُہۍ ؤنِو گۄڈٕ پنٛنہِ گَرِچ دٔلیٖل، کیٛاہ تۄہہِ چھُوا گَرَس منٛز جَدِ اَمجِدَن ہُنٛد کانٛہہ نُسخہ موٗجوٗد؟ گۄڈٕ ہٲیتو سُہ، تِمو کیٛاہ چھُ فرمومُت، گۄڈٕ ہٲیتو پَنُن شَجرَے نصب کیٛاہ چھُ تُہُنٛد، شَجرٕ کیٛاہ چھُ تُہُنٛد، تُہۍ کَمو منٛز چھُو، کیٛاہ چھُو، ژٕ کِتھ کٔنۍ چھُکھ کُنِچ کَتھ کَران؟ ییٚلہِ نہٕ ژےٚ گَرِچ پنٛنہِ پَتہ چھے، ژٕ کَتھ چھُکھ سۄ کَتھ وَنان یۄس ژۄداہ شَتھ ؤری برونٛہہ حضوٗرو کٔر،
ژےٚ چھےٚ یا تَمِچ پَتہ کانٛہہ بُنیاد چھےٚ یا؟ تیٚلہِ وَنیو نہ حضرت محبوٗب العالمن تہِ حضرت بابا داوٗدی خان کیٚس ییٚمۍ دیٖنی اِسلام کٔشیٖرِ منٛز پھولو یُس مُفتی اعظم اوس تٔمِس اے بابا داوٗدی خان کی قۄرانہِ مجیٖد پَر لُکَن وَن مگر مانے مہ وَن یِمَن زانَن دوٚپُس حضرت کیٛاہ حظ زِ دوٚپُس اَمیُک مطلب حظ زانَن ژورَے طبقہٕ قۄرانہِ مجیٖدُک دوٚپُس یا حضرت مےٚ ؤنۍتو تِم ژور طبقہٕ کَم چھِ دوٚپُس گۄڈنیُک گوٚو محمد عربی صلی اللہ علیہ وسلم دوٚپُس دوٚیِم حظ گٔے چار یارِ باصفا دوٚپُس ترٛیِم حظ گٔے باہ اِمام ژوٗرِم گٔے اولیا کِرام دوٚپُس اَتہِ پھٹکھ اَتہِ چھِ گولہِ بیٚہبان اَتہِ نیرَکھ نہٕ نوٚنُے پیوس رہبر کَرُن حضرت محبوٗب العالم تۄہہِ ما چھو پَتہ لُکو بَس کہِ با ییٚتٮ۪تھ گٔے کٲنٛسہِ پیرَس نِش کٲنٛسہِ بُزرگَس نِش صوٗفی گرُپَس منٛز کھول کٲنٛسہِ پوسٹ یہِ پوٚر اَتھ کوٚر مانے تہٕ أسۍ بَنے کۄتُب نہ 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 بَہَن ؤرۍیَن گٔژھِتھ تہِ درٛاو نہٕ بابا باوٗدی خٲقی فیل پَتہٕ پیٚیَس بیٚیہِ بَہَن ؤرۍیَن بِہُن تَتھ بَنڈپورِ وَسہِ منٛز پَتہ چھِوا یِم واقع ییٚلہِ حضرت ییٚتہِ آو اَکھ بیوقوٗف اَکھ اَکہِ دۄہ مےٚ نِش کٲشُر اَکھ دوٚپ مےٚ وَن تہٕ حظ حضرت محبوٗب العالم گژھِ ہا تھوٚد کِنہٕ حضرت غوثُ العظم یِم گٔے ییٚتِکۍ بیوقوٗف خلقت مےٚ ووٚنُس میٛانہِ تہٕ گۄڈٕ یِمَن دۄن حضراتَن تھوٚگ تھوٚد یِہِنٛدِ کھۄتہٕ تھوٚد ییٚلہِ بہٕ گژھٕ پَتہٕ ییٚلہِ بہٕ یِمَن دۄن ترٛکٕر لاگہٕ بہٕ وَنَے کُس چھُ ساروی کھۄتہٕ تھوٚد یِتھ چھِ ییٚتہِ بیوقوٗف کُس گژھِ تھوٚد تہٕ کُس گژھِ بۄن یِم چھِ ژھاران کُس چھُ بوٚڑ کُس چھُ بۄن ہیا تۄہہِ چھو پَتہ کہِ اَمِچ اَکھ گرٕد کٲنٛسہِ ؤلی خۄدا دوستہِ خۄداے سٕنٛز اگر لارِ وٕ اور پَتہٕ سُہ منظوٗر گژھِ وٕ تہٕ اَتے پٔکِو برونٛہہ خبر شفقت ما بَنہِ وٕ تَتہِ یَتھ دُنیاہَس منٛز گژھُن چھُ تٔتھۍ ووٚن حضرت سید رحمت اللہ علیہ حضرت بابا داوٗدی خان کِس دوٚپنَس مےٚ وَن تہٕ چون پیٖرِ کٲمِل کوٗتاہ طاقت تھاوان حضرت بابا داوٗدی خان کی مےٚ نِش 450 ؤری پرٛون حدیٖث بب وَخود بابا داوٗدی خان کی لیکھان وِرد المُریٖدینَس منٛز دوٚپُس کی بیا کردن مقاماتَس مجال من بود خود زبان لال و عبرت زین بیان افضر شُد است دوٚپُس اے سید ژےٚ چھُے نہ حدیٖث قۄدسِیَس منٛز پوٚرمُت ییٚلہِ حضرت مولا علی شیرِ خۄدا وَنان چھُ حضرت محمد عربی صلی اللہ علیہ وسلمَس یا رسول اللہ مےٚ وَن تہٕ یِم فقیٖر کامِل کَم گٔے اور حضور صلی اللہ علیہ وسلمَس نِش وٲتۍ جبرائیل دوٚپنَس اے محمد صلی اللہ علیہ وسلم اللہ تعالیٰ فرماتا ہے علی کو بولو اولیاء اللہ دوستان خدا ہوں کو میرے سوا کوئی نہیں جانتا اور ان کے سوا مجھے کوئی نہیں جانتا اور تُہۍ چھُو کھسان کۄکرِ یَتھ نٮ۪ٹَس پٮ۪ٹھ فیس بُکَس پٮ۪ٹھ چھُو وَنان أسۍ ہَسا گٔے نوٚم أسۍ ہَسا چھِ علم زانان أسۍ ہَسا چھِ قۄران زانان افسوٗس تُہٕنٛدِ خٲطرٕ یُس زَن بہٕ چھُس عرض کَران بیٚیہِ صوٗفی گرُپَس یِم لُکھ کٔڑِکھ اَمہِ منٛز نٮ۪بر یِمَن چھَنہٕ پَیی اگر ژَتجِہَن ؤرِیَن تہِ اگر عبادت کَرَن فقیٖرَس پَتہٕ پَکان اگر سُہ دِیَکھ گژھن اگر سُہ دِیَکھ ہٮ۪کَن تٔرِتھ تَتہِ اگر نَے تیٚلہِ چھِ یِم ییٚتہِ تہِ دَربہٕ دَر تہٕ تَتہِ تہِ اَمہِ کھۄتہٕ پٔرۍتَن وَنے وٕچھ یِم پَتہٕ گوٚو وَنُن سُنتِ رسوٗل کیٛاہ گوٚو سُنتِ رسوٗل پَتہ چھَوا کیٛاہ گوٚو یہِ پالُن کیٛاہ چھُ اَمِچ کانٛہہ چھَوا تۄہہِ یہِ زان سُنت کیٛاہ چھُ پالُن یہِ کَتھ عُمرِ منٛز چھُ پالُن اور اِنسان سٕنٛز کیفیت کیٛاہ گژھِ تَمہِ وِزِ آسُن یُس سُنتِ رسوٗل تھایہِ وَنے وٕچھ اَسہِ ییٚتہِ کٔشیٖرِ منٛز سُنتِ رسوٗل تھاوَن والٮ۪ن ہُنٛد حال وَنے عربَس منٛز چھُو تُہۍ وٕچھان سُنت تھاوَن والٮ۪ن ہُنٛد حال تِمَے وۄنۍ رَلے اِسرایلَس سۭتۍ وَنے مِثال چھِ برونٛٹھ کَنۍ تہٕ یہِ چھُ مےٚ عرض کَرُن مےٚ چھُنہٕ زیادٕ بحث کَرُن کینٛہہ بہٕ چھُس نہٕ کانٛہہ عٲلِم کینٛہہ بہٕ چھُس نہٕ کانٛہہ مُفتی کانٛہہ بہٕ چھُس عرض کَران یِمَن صوٗفی والٮ۪ن بٔلکہِ بہٕ چھُس داغدار پنٛنہِ رحیٖم صٲبنہِ دربار جِنابِ رحیٖم صٲبِ صفاپوٗر یَتھ زَن دربارِ رحیٖمی چھِ وَنان یَتھ منٛز سٲنۍ حضرات ٲسۍ یِوان واریاہ اور سون سِلسِلہٕ اوس جِنابِ محجوٗر صٲبَس سۭتۍ واریاہَن حضراتَن ہُنٛد تَتھ منٛز حضرت شیخ یعقوٗب صرفی جَدٕ امجِد سٲنۍ تہٕ مےٚ چھُنہٕ زیادٕ بحث کَرُن کینٛہہ یُس مےٚ نِش علم چھُ خۄدا تعالیٰ ہَن تھوٚمُت بذریعہ میٛٲنۍ جَدٕ امجِد سُہ چھُ کٲفی میٛانے یوت خٲطرٕ نہٕ کینٛہہ بٔلکہِ کُلہِ عالمہٕ ییٚمِس آسہِ تُلُن تہٕ سُہ نِیہِ ییٚمِس نہٕ آسہِ تُلر مےٚ چھَنہٕ یِمَن ضوٚرَتھ کہِ بہٕ کَرٕ بحث اَتھ متعلق یا ہُہ کیٛاہ یہِ کیٛاہ تہٕ بہٕ چھُس بیٚیہِ تہِ عرض کَران یِمَن کٔرِو یِم کٔرِوکھ اَمہِ منٛز آوُٹ اَمہِ صوٗفی گرُپ منٛز یِم چھِنہٕ جان یِم چھِ یَتھ منٛز کَران غلط الفاظ استعمال یِمَن چھَنہٕ کُنہِ چی خبر یِم چھِ بے خبر ییٚتہِ وٕچھ مےٚ صوٗفی لُکھ تانۍ تِم تانۍ بے خبر تہٕ وۄنۍ چھَنہٕ یِہٕنٛز کَتھٕے یِمَن لونٛڈٕ کَٹٮ۪ن ہِنٛز شُکریہ اَسلام